أڑ چھ مسلمان ٲسِت مشرک، أڑ چھ مسلمان ٲسِت بت پرست، تم تہِ چھِ ونان پننس پانس مسلمان. أڑ چھ مسلمان ناو تھٲیِتھ صحابن لانتان کران، تم تہِ چھِ ونان پننس پانس مسلمان. مگر مسلمان بناونہٕ پتہٕ تہِ چھُ اسہِ اللہ تعالیٰ ہن تمہِ دعوتُک انعام دیُتمُت، اسہِ چھُ اللہ تعالیٰ ہن سُہ منحج کوٚرمُت عطا. یتھ عوض یتھ برابر نہٕ کایناتس منٛز بیٚیہِ کانٛہہ دعوت چھِ کینٛہہ، أسۍ چھِ دعوے دار ییٚمہِ دعوتٕکۍ، ییٚمہِ منحجِکۍ. أسۍ چھِ اعلان کران دُنیایہِ انسٲنیتس، اگر نجات چھُو لبُن، اگر کامیاب چھُو گژھُن، تیٚلہِ چھو اکٕے وتھ، اکھ رٔٹِو سۄ وتھ یۄس وتھ مقرر کوٚرُو رب العالمینن. تمہِ وتہِ ہِنٛدۍ ؤنِو مُسافِر، ییٚمہِ وتہِ ہُنٛد وتہٕ ہاوُن اوس محمد رسول اللہ، تٔتھۍ اندر چھِ کامیٲبی. ییٚلہِ ایمان، تیٚلہِ چھِ نٮ۪مازن شوق، ییٚلہِ ایمان، تیٚلہِ چھِ منٛگنس شوق، تیٚلہِ چھِ خرچاونس شوق، تیٚلہِ چھِ زارٕ پارٕ کرنس شوق. مقصد بوٗزِو، ایمان سۭتۍ چھِ سارنٕے عملن رستگٲری در دربارِ حضرت اللہ. ییٚلہِ ایمان، تیٚلہِ چھِ یُس راتھ نہٕ کینٛہہ اوترٕ ماہ رمضان درٛاو، تٕرٛہن رٮ۪تن ہُنٛد سیام قیام، صدقات، خیرات، تِلاوت، ذِکِر، دُعا، شبِ بیدٲری، ییٚلہِ ایمان، تیٚلہِ چھِ افسوٗس. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن
قد أفلح من تزكى وذكر اسم ربه فصلى. وقال الله تعالى: فمن زحزح عن النار وأدخل الجنة فقد فاز. وقال النبي صلى الله عليه وسلم: نعمتان مغبون فيهما كثير من الناس، الصحة والفراغ. كما قال عليه الصلاة والسلام: رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي، رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف مرضى المسلمين. اللهم اشفنا واشف مرضى الحاضرين. اللهم اشفنا واشف مرضى السائلين. رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربيانا صغيرا. اللهم اصلح شباب المسلمين. اللهم اصلح نساء المسلمين. اللهم اغفر لكل كافة المؤمنين والمؤمنات والمسلمين والمسلمات، الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. جوانا وارش مسرا ستستا آخری منزل. جوانا وارش مسرا ستستا آخری منزل. سنشتو حید سنتا ستستا سنشتو حید سنتا ستستا آخری منزل. ستل رش محمد مصطفی سند پاک
ستستا آخری منزل یہ گٹ زو عالم کسل را ستستا آخری منزل سنشتو ستستا آخری منزل مرن زل مالک استا مات خبر چھاوات کر آلو مرن زل مالک استا خبر چھاوات کر آلو سلی زا دے سفر سمرا ستستا آخری منزل سلی زا دے سفر سمرا ستستا سنشتو حید و سنت ستستا آخری منزل لکن با انتجانی گو مگر پا مگر پانست سن خالد نبی کال تک کری گراو ستستا آخری منزل نبی کال تک کری گراو ستستا ستستا آخری منزل سنشتو حید و سنت ستستا آخری منزل حمد و ثنا تعریف و تحمید شکر و صفات بزرگیت برتری ہن حق دار پرت مجلس اندر پرت لمحہ است لحظہ است اندر ذات ذل جلال حضرت رحمان جل جلالہ جل شانہ بے شمار درود و سلام ویسن درود و عظمت درود و برکات بر ذات اقدس محمد رسول اللہ صلی اللہ تعالی علیہ وسلم یم عرش و رب کائناتن سانی خسر رہبر تو رہنما بنوت مبوس فرمائی ہمو استا اللہ رب العالمین سز دعوت رب کائنات سن معرفت اللہ بزرگ و برتر سن احکامات تسز بڑوئی تسز کبریائی بنفس نفیس واتن حمد و ثنا تو درود سلام پس صحیح مسلم اس اندر حدیث مبارک حدیث مبارک وہ راوی ابو ہریرہ رضی اللہ تعالی عنہ بیان کرن فرماون ارشاد مبارک فرمو پیغمبر کریم صلی اللہ علیہ وسلم ہو فرمو والذی نفس محمد بیده پنن صحابن پنن یارن عمومی طور پنن امتین میانو اصحابو میانو ساتھیو میں پت پت پکن والو میں پیٹھ ایمان انن والو
تصدیق کرن والو تہندس محمد صلی اللہ علیہ وسلم حس رب سند قسم قسم ہوئی چو واز بڑ محمد رسول اللہ صلی اللہ علیہ وسلم اس ونو اگر نہ قسم ہائی تھی تیل تھی ایسے ویسے تی امتی کم چیز تراونس اجازت کی تیل تھی ایسے ویسے تی امتی کوئی چیز اس انکار کرنس وار کی قسم ہاؤنس اندر محدثین کرام علماء اعظم فرمان ام سے چھ امتی حجت قسم قائم والذی نفس محمد بیدی تہندس محمد صلی اللہ علیہ وسلم حس رب سند قسم یسندس اختیار اس اندر میون جان مبارک لا یسمع بی احد من ہادہ الامہ یس اخد فوزی یعنی امتک مے متعلق میانس بعثتس متعلق میانس نبوتس متعلق آخری نبی تو آخری رسول بنائیت پر مبعوث رب العالمین محمد رسول اللہ یہودی ولا نصرانی بوزن والن اندر یہود ایسن نصارا ایسن یم سندس گوشس تائیں یہ دعوت وز یہ پیغام وز یعنی اسلام اچ آواز وز ثم یموتو فرمون ام پت مری مرن چھو قانون قدرت ام مرنن کس ترو یال ات مرنس نش کس ہوگ راہ فرار اختیار کری نفرا اوس یوس بادشاہیت دعوی دار یوس دعوی کرن رب آسنک تاریخ لکھن دبن زہ چنس کلس دود تہ کورمت اچنا باجے باسن بگس بیمار ادیم شاید موت اللہ تعالیٰ رچن حدثات وارداتا نش بما گس کن حدث شکار ادیم شاید موت نا مولوی صاحب ونن دمن یہ موت سورت خاصت آمن یہ چھن ولا بزرگی پراڑن یہ چھن بیمار گسنس پراڑن یہ چھن موت وینینس پراڑن ربم چھو قانون مقرر کرمت کل نفس ذائقت الموت پرتکس وقت مقرر کرنا یہ موت سورة خاصة آمن یوہی خالی کرن شہرت گامن اس کیا فرمایا دبن مارون تھو صلی اللہ علیہ وسلم دوبارہ پتہ مری انسان امس نفرس یہود ایسے نصارا ایسے یا کم تو نظری حکوس یہ کنن گوشن تا میانی دعوت پیغام موتس میانی نبوت میانی رسالت شش ورسس ام پتہ مور مگر ولم یؤمن بالذی ارسلت به مگر انہوں نے ایمان مرنے تو چھ مرن ایس اچن کہاں اچ بچاؤ مود مگر یہ کیسا ہے خصوص اس رب کائنات تا چیز اس پر ایمان ان بغیر تو تس موت ذات ذل جلال حضرت اللہ جل شانہ ایمان انن نے کیا پیغام انن نے کیا تسلیم کرن نے کیا مونس نے پنن رہبر تو رہنما ان بغیر کرن انتقال ان بغیر اس موت فرمان اللہ کان من اصحاب النار
يتس نفرس راي نار جهنم ذات ذو الجلال حضره الله ين نفرني ايمان كاز ايمان سيشمون ايمان سيشو يقا ايمان كوي شو الله تعالى انعام دتمت اسي جنه يلي ايمان تلچ سانن عملن شروع تلچ سانس مندن شروع تلچ سانس جكنا شروع وتا پاجي شكر كارن رب العالمين اس باجي گچ ا چیز اس پٹ چشم بند کرت سنن کوتا گچ اس شکر آسن اخ نعمت اس پٹ اچن پانسن پانسن ہز محنت تپمس اسلام حاصل کرن خاطر اچ بنا بنائی ووتم اسلام چھ واری ہن ارچ مسلمان اسد مشرک ارچ مسلمان اسد بت پرست تم تہ چھ ونن پنس پانس مسلمان ارچ مسلمان مسلمان مگر مسلمان بناو پتہ چھ اللہ تعالیٰ ہن تم دعوت انعام دتمت اچھ اللہ تعالیٰ ہن سہ منحج کورمت عطا یت عوض یت برابر نا کائنات من بی کان دعوت کی دعوے دار ام دعوت کی منحج اعلان کرن دنیا انسانیت اگر نجات چھو لبن اگر کامیاب چھو گسن تلچھو اکی وقت آخری دیو سوات یسر وقت مقرر کرو رب العالمین تمی وقت ہی ونیو مسافر یمی وقت ہن وقت ہاو بوسو محمد رسول اللہ تک اندر چھ کامو یہ یل ایمان تلچھ نمازن شو یل ایمان تلچھ منگن شو تلچھ خرچاون شو تلچھ زار پار کرن شو مقصر بوجھو ایمان سچ سارنی عملن رستگاری در درباری حضرت اللہ یل ایمان تلچ یس رات نکے اتر ماہ رمضان دراز ترہن رتن ہن سیام قیام صدقات خیرات تلاوت ذکر دعا شریف اداری یل ایمان تلچ اخشو اچھ ایمان انمت امیب چاہیس دعوی وان چاہیس اسلام اکت ایمان اکت تقاض ایمان انن والو یا ایوہ الذین آمنوا آمنوا باللہ ورسوله ایمان انن والو تویچو یاد باون رب العالمین ناز اسے انمت ربا ایمان اسے ایمان ایک دائیوہ دار اسی کیا نصیحت رب فرمون ایمان انن والو تو ہی ایلو ایمان رب العالمین است محمد رسول اللہ ایمان انمی کیا تو ہی ایلو ایمان پنیس ایمان اس کریو کلائی تجدید ایمان کریو کیا جی اہل سنہ نیدن عقائد نظر چاہی کی در ایمان شو بڑاواتی گھٹاواتی ال ایمان یزید و ینقص ایمان چو بڑن کم سے بڑن بطاعت اللہ ایمان چھ بڑن اللہ تعالیٰ سنز اطاعت سے ایمان چھ بڑن فرما برداری سے ایمان چھ بڑن نیکیوں سے وینقص ایمان چھ گٹھن بمعصیت اللہ ایمان چھ چھنن ایمان چھ کم گسن میں چھ امی موجود بھی نقط تلمتات بچھوس وقت بناون بطل چیز خطر ایس کرنا اکی ریتش پریپریشن حاصل ایس اللہ تعالیٰ مربی و سوزمت ماہ رمضان المبارک ایم کس کس چیز ہے چھ نائیس مگر افسوسان وانو آج چھ سورمو عید تیس آج چھ سورم شوال مسجدن منز گو تعداد نظم خود زیادہ کم یہ چھا ایمان و تقاس ان چھ سورمو عید یس اہمیت سے نمازن وقت اس پیٹ اسی ماہ رمضان اس اندر تات اہمیت اس اندر آئی کمی انس یہ نصیحت کر ماہ رمضان انس ونچ ماہ رمضان یت تھی ون درا رات تھی اس لگ بے پن گنہ رزوم کر لاج نوجوان نماز تراوی لگ ڈرائیور بایو گیون تے ریکارڈ پنن گاڑن مز چالو کر یہ چھ تقاض ماہ رمضان کر یہ تربیت کر ماہ رمضان تو انشاء اللہ تعالی فرمون اس میں آیت کریمہ تلاوت کر قد افلح من تزکا سگو کامیاب من تزکا یمس تزکیہ بو حاصل
بونس پنن شاگردان الفاظن اندر یس گنہ تراونس اندر گو کامیاب یس نافرمانی ترک کرنس اندر گو کامیاب من تزکا تمس گو تزکیہ حاصل تمس گئی پاک دامنی حاصل یم تزکیہ کور یم معصیت ترو یم گنہ ترو یم نافرمانی ترو تمس اللہ تعالی کامیابی ہند واضح کر قد افلح ون وچ یمس رب ون سہ گو کامیاب تمس بیس ہند بشارت ضرورت یس امس عرش مجید رب الرحمن ون قد افلح سہ گو کامیاب تمس بیس ہند خوش خبری ہن ضرورت اس گناہ تراونس اندر گو کامیاب اس رب سن نافرمانی ترک کرنس اندر گو کامیاب ماہ رمضانس اس کامیابی الحمدللہ ماہ رمضانس کر اس تربیت حاصل اس اگر تنہا کے ایک جائے آس ہو گناہ کرن موقع فراہم آئے سے تلت گس ہو اس گناہ سے نزدیک مگر شیطان گئی میں نے بزرگو نوجوانو ماں جو ہم شیرو سرکش شیاطین جنیات گئی یمو محلت نمت یتربن فرمو انہو لکم عدو مبین نانو بندو بلکہ شربن یا بنی آدم اللہ تعبد الشیطان اس کا چاہتے ہیں کہ رب رحمان اس چوئی تنی اس کا پوٹ چھو حرف حرف واضح کریت وانا یا بنی آدم اللہ تعبد الشیطان ای ابن آدم ماہ رمضان دراوی ینوی شیطان کری گنہن اندر بے گرفتار ین پنن توب کرک زایا ین پنن قیام اللیل کرک زایا ین ماہ رمضانش رحمت کرک زایا ین ماہ رمضانک اعنام کرک زایا یا بنی آدم اللہ تعبد الشیطان ای ابن آدم ان شیطان اس بینک پرستش کرن وہ کوشر پڑ گو ان شیطان سن بنک مانن وہ ان شیطان سنجان ون متن کارن پت لگ ان بے حیائی کرخ ان بہراروی کرخ ان فحاشی کرخ ان اریانیت پھیلائخ ان ننگ ناچس بند روزخ ان ربابس کبابس شبابس کھوگر بنخ ان مالس ماجہ نافرمان بنخ ان رب سن حدود پامال کرخ ان نافرمان بنخ محمد رسول اللہ ان شیطان سن عبادت کرے کیج کرے خیود تفس شیطان اس ون کیا ون ترحمان اس پتو پتر پی پان اس گچخ آوار چم بلا یا بنی آدم اللہ تعبد الشیطان سورہ یاسین کیا انہو لکم عدو مبین یہ چون کھل دشمن یہ چون نن دشمن یم سے ڈالن خاطر محنت تو مشقت چ جاری ہو ساری تھومت بلکہ چن محلت حاصل کرم در دربار حضرت اللہ رب دبن گناہ تراو نافرمانی تراو ماہ رمضانن کری یہ تربیت یعنی یم رمضان پت بے گئی سے گناہ گاری اندر یمن شبن مز ودن تھز یاد شب قدر ہندن شبن مز اشک بار گسن تھز یاد ایس فرموخ توب دیو جو سی میں گو قبول ایس کو نا ساروی توب ہے پور رمضان اس کو ریس توب رب تحت کر قبول یتا تا سلفن ہنش عمل اس دبن سلف اس کرن شن رتن دعا رب اس اللہم بلگنا رمضان رب العالمین ایس واتنا ماہ رمضان اس پتہ یہ ماہ رمضان لبی ہن زندگی اندر پتہ اس خوب محنت مشقت عبادت انن بجا یہ ماہ مبارک وارکار نیر ہے پتہ اس آسن ویری کر بچے امتن رتن ات رت کس عبادت اس متعلق زار پار کرن رب العالمین ماہ رمضان کس عبادت اس کرجی قبول یتا تا رشدی ون ہوس ارشوال رب سون سیام کرجی قبول سون قیام کرجی قبول سون توب کرن کرجی قبول ماہ رمضان چن کرم سن عملن کر جی قبولیت عطا آمین یا رب العالمین گناہ تراو نافرمانی تراو قد افلح من تزکا کامیاب اگر گسن چھوئی کامران اگر گسن چھوئی سورت الشمس اس میں فرمو ربن
قد افلح من زكاها زين اكثر فن النماز المذمول صبر پچن بوزن قد افلح من زكاها صبح کامیاب امس پن نفس تو پاک کرن اخلاق رذیل ہونش بیہود کامیاب نش نافرمانی نش بدگرداری بد اخلاقی نش اعمال اعمال سوو نش امس پن پان تو پخراچن اخلاق اعلی حاصل پت کرن نیک کامی پت کرن رچ عمل رب رائج کرن باپت کرن پریت جائز تو حلال وت اختیار قد افلح من زکاها تزکیہ کرن ول بن جو دویمن طبقن چھ رب فرماون وقد خاب من دساها نقصان گو تمس انسانس یم پن نفس بڑنو گنہن اندر یم پن نفس لب تمس گو نقصان تمس گو خسران تمس گو گڈ تمس پیو تاون یم پن نفس گنہن ہند عادی بنو یم پن نفس نافرمانین ہند عادی بنو یم پنس نفسس گنہن حال کر گناہ تراؤنس اللہ تعالیٰ سنی خاطر کا چیز ترک کرنس انعام اللہ تعالیٰ سنی خاطر کا چیز تراؤنس اللہ تعالیٰ نے انعام تھومت انعام کیا اخ مشہور بزرگ علماء لیکن دبن یوس مالدار انس اسن گڈنیت یہ حالت کیا یوس نا ابتدا پہ مالدار بنوت رب العالمین کی امس شخص ناؤ قاضی ابو بکر محمد بن عبد الباقی انصاری رحمت اللہ علیہ عبد المالک مجاہد کرن بیان پنس اکس تصنیف اندر دپان یہ مکہ مکرم ہک روزن وول نقطہ تھزو یاد رب سند خاطر کھان چیز تراؤن اللہ تعالیٰ سند رضا خاطر کھان چیز تراؤن تک کیا چھ انعام دنیا تہ آباد آخرت تہ آباد دنیا تہ آباد آخرت تہ آباد دپان بہس مکہ مکرمہ اندر مقیم مکک روزن وول اوسس دپان مے زبردست پھکر پھاک حالت رب العالمین لاچار ان کا لاچاری رب بے بسان کا بے بسی رب کائنات عیال بارن کر یاری نڑ مزورن کر یاری کوڑ مالن کر چار سازی گبر مالن کر دستگیری آمین یا رب العالمین دپان مے شدید پھکر پھاک حالت غربت اسم یہ اسم غربت دو وقت کی روٹی اسم نہ میسر دپان اک دہ گزرو بہ دروس پن گھر اندر کھانے پینے کی تلاش میں کھین چین خاطر دروس دپان مے لو وت پہ ریشمچ بچڑا اخ ٹھیل اخ لکٹ یت زن ریشم اس کپڑ بدل لگت اس ات گوچڑ ات لکٹ ٹھیل گنڈ اس کرت یت اس ریشمک داغا دپان مے تج گوچڑ بہ گوس فورن گھر پن گھر یل ووتس یہ گوچڑ کھوجم دپان ام مز درو چمکیلا خوبصورت ہیرن ہند ہار موتین ہند ہار درو ام گوچڑ اندر دپان مے زندگی مز یت خوبصورت ہار زہ چشمو وچمت دپان بہ گوس خوش مے دوپ مے ژلرو رب العالمین غربت مے ژلرو رب العالمین سختی مے ژلرو رب العالمین فقر فاق دپان بہس خوشی سے نبر گئی ندا اخ بزرگ اچھ نبر آلو دیوان ای مکہ سندر زندگی گزارن والو باچو سخ مسافر بنت مکہ مکرمہ سندر آمد مے اس قیمتی اساس قیمتی سرمایہ اخیرن ہند ہار یہ ہار گو مے خبر کتن مشک اگر یہ ہار کنس لوگو بچوس مو مانگا انعام دن خطر تیار اگر یہ ہار کنس لوگو پانچ ہاتھ دینار دمس ات عوض انعام یہ ہار دیتو میں واپس یہ بزرگ دپان دپان مے اک سائڈ پن غربتس کن نظر یمس دو وقت کی روٹی میسر چھن کی چیز وچ پہ پتھر الحمدللہ آج کشیر مز یہ چیز زند ات چیز تھوین موجود رب العالمین آج اگر لچھ بوت تلنا کان
واریاہ لٹہِ وٕچھ اَسہِ آٹوٗ وٲلۍ یِم 500, 700, 700 رۄپیہِ دۄہَس کَماوان، لَچھ وادُک مال کوٚرُکھ نیٚبرِمٮ۪ن سیاحَن واپَس. یہِ چیٖز چھُ زِندٕ الحمدُاللہ ییٚتہِ، یہِ چھُ اِسلام، اَتھ چھُ انعام تھوٚمُت رب العالمین. مگر مےٚ چھِ کَتھ وَنٕنۍ بدل، رۄبہٕ سٕنٛدِ خٲطرٕ کانٛہہ چیٖز ترٛاوُن سُہ ترٛایہِ کھا گۄناہ، ژےٚ آسی ظُلُم گژھان سُہ کَرِ کھا برداشت رۄبہٕ سٕنٛدِ خٲطرٕ، ژےٚ یی زیادتی کَرنہٕ ژٕ آسکھ کمزور رۄبہٕ سٕنٛدِ خٲطرٕ کَرکھ سُہ چیٖز برداشت. یہِ بُزرگ قاضی ابوٗ بکر محمد عبدالباقی انصاری رحمتہ اللہ علیہ کَران بیان، دَپان مےٚ چھِ اَکہِ سایڈٕ پنٛنِس غُربتَس کُن نظر، مگر بیٚیہِ طرفہٕ پیوٚوُم حدیٖث مُبارک یاد. یا سبحان اللہ، دَپان حدیٖث مُبارک پیوٚوُم یاد، نبی رحمتن فرمو صلی اللہ علیہ وسلمن فرموُکھ من ترک شیئا للہ اودہ اللہ خیرا منہا، من ترک شیئا للہ، یِم کانٛہہ چیٖز ترٛوو رۄب سٕنٛدِ رضا خٲطرٕ، یِم کانٛہہ چیٖز دیُت رۄب سٕنٛدِ رضا خٲطرٕ، یِم کانٛہہ چیٖز طرف کوٚر رۄب سٕنٛدِ رضا خٲطرٕ، اَمہِ کھۄتہٕ بہتر تہٕ نفع بخش چیٖز چھُس عطا کَران ذاتِ ذوالجلالِ حضرتِ اللہ. وٕچھ اہلِ حدیٖثو، وٕچھ حدیٖثَس پٮ۪ٹھ عمل، پَنٕنۍ ذٲتی اغراض نہٕ، پَنٕنۍ خۄد غرضی تہٕ لالٕچ نہٕ، یِمَے آسہِ اہلِ حدیٖث. آز چھُ چون تہٕ میون کِردار اَتھ ناوَس خٲطرٕ بَنیومُت بطورِ دَبا، آز چھِ چٲنۍ تہٕ میٲنۍ کِردارَن یہِ لفظ اہلِ حدیٖث ناو منٛد چھومُت، کیٛازِ سانہِ عملہٕ چھَنہٕ اَتھ اَمہِ کِس ناوَس مہ ٲسِتھ. اَسہِ چھِ پَنٕنۍ کِردار بَدلاونٕچ ضروٗرت، تی چھُ تقاضہٕ وقتُک، تی چھُ تقاضہٕ کَران اَسہِ دوٚرمُت ماہِ رمضان المبارک. دَپان حدیٖث مُبارک پیوٚوُم یاد، مےٚ دوٚپ ہے بہٕ کیٛاہ رَٹہٕ، دَپان بہٕ درٛاوُس نٮ۪بر، یہِ بُزرگ یہِ بٔڑٕ شخص وٕچھُم اَتھَس منٛز 500 دینار ہٮ۪تھ، دَپان مےٚ کوٚر أمِس، مےٚ دوٚپمَس ہے وَن سا یُس ژےٚ چیٖز پیوٚوُے اَمِکۍ وَن آیڈٮ۪نٹِفِکیشَن، وَن سا کیُتھ اوسُے ٹھیلہٕ، رنٛگ کیُتھ اوسُس، ڈوٗر کیُتھ اوسُس. دَپان ییٚلہِ سارے ساینَس برابر گٔے مےٚ پِلنو أمِس یہِ گۄژٕڑ واپَس، یہِ موتِیَن ہُنٛد ہار کوٚر أمِس واپَس. دَپان یہِ چھُم اورٕ پِلناوان 500 دینار، ہے رَٹ سا یہِ چھُ مےٚ انعام تھوٚمُت، یہِ کَرور بَچُک ہار دیُتُتھ ژےٚ مےٚ واپَس، یہِ چھُ یَتھ اعنام. دوٚپنَس نہ مےٚ چھُنہٕ ضروٗرت. دَپان یہِ چھُ مےٚ اِصرار کَران، ہے نہ یہِ رَٹ. دوٚپنَس ہے نہ، نبی رحمتَن فرمو ییٚمہِ کٲنٛسہِ کانٛہہ چیٖز ترٛوو رۄب سٕنٛدِ رضا خٲطرٕ مےٚ کَتھ لَگن یِم 500 دینار، اَمہِ کھۄتہٕ بہتر بشارت چھَم دِژمٕژ محمد رسول اللہ. دَپان گٔے وقتہٕ درٛاو یہِ بُزرگ، دَپان مےٚ چھِ چوٗنٛکہِ فقر فاقٕچ حالت، بہٕ گوٚوُس تِجارتہٕ خٲطرٕ، تِجارت کیٛاہ کَرِ ہا غریٖب اِنسان، کیٛاہ تِجارت کَرِ. دَپان بہٕ گوٚوُس رختہٕ سفر گٔنٛڈِتھ، بہٕ کھوٚتُس سَمنٛدٔری جہازَس، غریٖب آسنہٕ کہِ سبہٕ. دَپان سَمنٛدر ییٚلہِ سَمنٛدرَس منٛز چھُ جہاز پَکان، دَپان اَتھ جہازَس گوٚو نۄقصان، اَتھ نایہِ گوٚو نۄقصان، یہِ پھُٹ، اَتھ منٛز یِم سوارِ آسہٕ اَکثر بیشتر گٔے گَرکہِ آب، یِم ڈُبے. دَپان مےٚ آیہِ لٔکرِ کھنٛڈا اَتھَس منٛز اَمہِ جہازٕچ پَچہِ کھنٛڈا، دَپان بہٕ چھُس اَتھ پَچہِ کھَنٛج تھپھ کٔرِتھ واریاہَس وقتَس اَمہِ آبٕکۍ یِم دَکھ وٕچھان، اَمہِ آبچہِ یِم ژھٹہٕ وٕچھان، مےٚ چھُنہٕ پانَس اَندَر اِختِیارٕے بہٕ کوٚت گژھٕ، یوٚت مےٚ آب پَکناوُن چھُ توٚت چھُس بہٕ. دَپان واریاہَس وقتَس پٔکِتھ أمۍ آبَن دیُتُس بہٕ أکِس جٔزیٖرَس کُن دٲرِتھ، لۄکٹُے جٔزیٖرہ، جٔزیٖرٕ چھِ وَنان أسۍ تَتھ یَتھ ژۄپٲرۍ آسہِ آب، منٛزَس آسہِ آبَس درمیان آسہِ خۄشِک زٔمیٖن ٹُکڑا، اَتھ چھِ وَنان جٔزیٖرٕ. دَپان بہٕ گوٚوُس اَتھ جٔزیٖرَس اَندَر، مےٚ لٔب مسجِد، بہٕ گوٚوُس مسجِد اَندَر داخل. دَپان مسجِد اَندَر داخل گژھنہٕ پَتہٕ مُژرو مےٚ قۄرانِ مُقدس، بہٕ چھُس تِلاوت کَران، فرمون مےٚ اوس اللہ تعالیٰ ہَن حُسنہِ قرار دِژمٕژ، مےٚ اوس مُدُر تَلفُظ دیُتمُت رب العالمیٖنَن. اَمہِ بٔستی ہِنٛدیو روزَن والیو ییٚلہِ مسجِد منٛز آواز بوٗز یِم آے، مےٚ پِرٛژھُکھ حال چال، ژٕ کَتہِ آکھ، ژٕ کوٚت آکھ. وۄنۍ مےٚ ییٚلہِ پَنٕنۍ حالات ؤنِتھ، باوُز یِتھ پٲٹھۍ سَمنٛدر منٛز کھوڑُس اللہ تعالیٰ ہَن تُہٕنٛدِس جٔزیٖرَس اَندَر واتنونَس، دَپان یِمو دوٚپُم ہے ژےٚ چھے حُسنہِ قرار، ہیٚچھنا ہیٚکہِ نہ سٲنۍ بَچہِ قۄران پَرُن، کوٚر أمِس اللہ تعالیٰ ہَن روزگارُک چار. ییٚتہِ چھِنہ بازے وَنان، دَپان ہے مولوِیَن ہٕنٛدِس اَتھ 2,000, 3,000، أمِس مولوِیَس 5,000، دَپان یِم چھِ رۄپیو خٲطرَے، یِمو چھِ محنت آسان اَتھ پٮ۪ٹھ کٔرمٕژ، یِمَن گژھِ نہٕ نِچہِ نظرِ وٕچھُن، یِمَن گژھِ نہٕ پام دِنۍ ہے رۄپیو خٲطرٕ چھُو، یِمَن چھِ آسان اَتھ پٮ۪ٹھ زِندگی گٔمٕژ. ییٚتہِ چھِنہ سعودی عربَس لُکھ لٮ۪کھ ژاران، تَتہِ گوٚو ساروی کھۄتہٕ باعزت طبقہٕ، سُہ گوٚو اِمام.
ہند طبقہ دپان کور مے اللہ تعالیٰ ہن روزگار چارہ بھس وی کھان تہ چون تہ روزان تہ مے لگ وی ہند بچہ پرنونی قرآن دپان اک دہ گزرو مے وچ ات قرآن مقدس کی اوراق پتھر مے کر جمع مے لکھ نئی سر دپان یمو یل می لکھ وچ یل وہ میون آرٹ لکھن وچ بہ اصل لیکھک رتس انداز اندر اس بہ لکھن دپان یمو دس بہ ہے اللہ تعالیٰ ہن لکھن صلاحیت دسم پن سی لکھن سن بچہ ہچن دپان چھس بہ لکھن تو پہن وی امہ جزیر کن مسلمان ہند بچن دپان مے کور وی اللہ تعالیٰ ہن خوب وسعت برکت مے گو وی مال جمع ویم قدردان ایس مت مولوی صبس پانچ ہت تو ٹور ہت دن والے ایس مت کم سی وقت مجھ دپان یہ بزرگ دپان مے کر اللہ تعالیٰ ہن برکت مے گو مال جمع مے مال جمع گو ہم لگ مے ون دے وی چھ ضرورت باسان ثہ کرو اس نکاح ثہ سا کرو اس نکاح اہس ہسا بستی من جزیرس مجھ یتیم کورا امس وراثتس مز مول گزرن پتہ کی مال دولت آمت سٹھا پاک دامن کور اس کرو امس کور ست نکاح دپان بھس مانن ان نکاح کر دپان بہرحال زور جبر ہور یور تو گوس بہ تیار دن مے اہنکار مے دپ ول سا کری مے تی نکاح اللہ تعالیٰ سند خطر کھان چیز تراو بالخصوص ون بہ مجگڑ کیو ملر کیو مسلمانو ماجو بنو رب سند خطر گنہ تراون ات کوتا انعام چھ گسن یت روز ست مے انداز یہ پرسو قبر والے ہم قبرن اندر ڈاف تر تمن پرسو رب سند خطر لکٹ کھوت لکٹ گنہ تراون کیا چھ انعام دپان مے امس کور سمو نکاح کور یل امس کور نزدیک بہ نیوہس مے ہو یہ کور یہ بڑ سج دپان مے اس ہار ات گوتڑے اندر اس لوبوت دپان امس کور ہندس پھٹس کن یل نظر پہ امس کور وچ مے یہ ہار نہ ترا دپان بہ کیا کرو امس کور ست کت مے چھ دونوئی چشمہ ات ہارس کن مدعی گنڈت اس ہار مے مکس اندر لگاو اس ات گوتڑے اندر اس موتین ہند ہیرن ہند چمکیلا ہار دپان مے چشمو اوش وسان وسس نا اوش امس اللہ تعالیٰ یوت کرشمہ ہاری دپان ام بزرگ آئے ہم ون ہے ثر تمس کور ہند دل آزرد ثہ کیا گو ہارس مت ٹھن یہ کور وچن پن بنن واجن خاندارن چھ ان وچن مے دپ مو جزیر کیو مسلمانو میس تیت ہارس مے تیت ہارس سا گہر تعلق میان زندگی ہند اک بوڑ واقع یت ہارس ست جڑت دپان مے ان پن واقع کور بیان دپان ان سول نیرت زبان لا الہ الا اللہ واللہ اکبر ان سول تکبیر نیرت خوشی ہند کلمات کیاز مسلمان یل خوشی آ یہ بنگول ترا آج چھ بوزن تھی شام بنگول ترا ٹاس ترا مشال زالن یہ مسلمانوں کا طریقہ نہیں یل مسلمان خوشی آپ پڑھن اللہ اکبر لا الہ الا اللہ واللہ اکبر وللہ الحمد ہم خوشی ہندس موقع پہ تقبیرات تحلیلات تسبیحات بلند کرن ہم بنگول زالن دپان ہم گئی خوش مے دوپ مے کیا دوپک ات ہارس تو یت جزیرس تہ گر تعلق اس مکس مز بزرگ انسان لبیو تمس یہ ہار رومت سہ سانے بستی ہند روزن وول مسلمان سہ تم سفر پہ واپس آو تم وون توڑت اس دک میان جزیر کیو مسلمانوں مے وچمت مسلمان مگر یم مسلمان مے پن روئے ہو پن کردار ہو امہ کردار مسلمان چھ نظر گومت ون چھس کر پیش پروردگار دعا عرش والے رب پاس نوجوان وات نو تن کن پٹ یت جزیرس یت بستی اندر بہ کر پن کور ست نکاح یا سبحان اللہ یہ نوجوان وات نو تن کن پٹ بزرگ تہ با کمال امس منگن تلمت تو پتہ چھس قبول کرم ذات پاک حضرت اللہ رب سو نوجوان وات نو تن کن پٹ یت بستی اندر کردار آج وچن کور مل کردار آج وچن کردار آج روپین وچن دنیائی حیثیت وچن جو حشمت وچن کردار کچھ وچن اخلاق کچھ وچن یہ دنیا پرستی بنے مت دنیا پرستی ہند شکار رسم پرستی ہند شکار مغرب پرستی ہند شکار
چس موس چس ختم اچن کردار قدردان کیا توئی نو اس کردار رب العالمین اچن کردار کیا مرعوب کرن ور کردار مرعوب کرن ول کردار ایم دت امس بزرگس ہار واپس اور کے انعام رکنس نہیں کیا بزرگ گو یوت مرعوب کردار وچ اس کرن خودیا دعا دبن چس ربا یہ کرہن بہ پن کوڑ امس کرا بہ پن کوڑ سے خاندر نکاح نوجوان واتن اوتن کن پٹ یہ سا سانہ بستی ہند مسلمان ام پہ اس بزرگ شخص امس بزرگ ام پہ امس کور ست نکاح قاضی ابو بکر محمد بن عبد الباقی انصاری رحمت اللہ علیہ تم واس وقت روز یہ خاتون مین زوجیت اندر ام پہ ضائع کی بچہ مے پہ گزرے وقت یہ خاندارن گزرے پہ اس خار یہ آو مان شرین تو بیس مے وراثت اندر حصہ پہ گزرے کی وقت یہ شر تزرے وچ کیا رب جی ون مارن وول کس رب العالمین خاندارن تم شر تم لاسٹس آو وراثت مے یہ سوری ہار حصہ وراثت من ملو مے یہ سوری ہار لاسٹس ام خطر من ترک شیئا للہ اس کا چیز اللہ تعالیٰ سن خاطر ترک کرے ترائی رب سن خاطر رب چی فرمان قد افلح من تزکا بزرگو نوجوانو ما جو ہم شیرو ولیو ترائیو از تو اتنا فرمانی گناہ گری اعمال سو اپنا یو اعمال صالحات تو ایتی کرو دنیا ای اخروی کامی بی ست ہم کنار ذات زو جلال حضرت اللہ یہ تربیت کر ماہ رمضان ربن فرمو فمن زحزح عن النار وادخل الجنة فقد فاز کیا ہے گناہ کیا ترو اس ناری جہنم نش پت رکھنے آو اس ناری جہنم نش بچاؤ نہ آو وادخل الجنة ام پتہ جنت از داخل کرنے فقد فاز سی گو کامیاب رب سی کامیابی کر اس عطا رب کائنات تمہیں کامیابی تو کم رہنی ست کر ہم کنار عرش وال رب سی کامیابی کر جماعت عطا سانن والدین عطا آمین یا رب العالمین اللہ تعالیٰ فرماون اپنو کردار اعلیٰ یہ ماہ رمضان تان تلاوت محدود نماز محدود صدقہ خیرات محدود پورے ورس تھو ماہ رمضان چھو روٹین دیوان یہ فارمولا دیوان یہ وری گزارنش ترتیب دیوان کھیو کم انداز افطارس تا آسن انسان التش التش کرن دپان دنیو کم افطارس چون تریش پیال پتن مول پتن کھن یوان تو تان دپان انسان دنیو کم تریش دام چون بس بات پھل کھون بس ماہ رمضان چھو کھنک طریق چنک طریق وطنک طریق شنگنک طریق نمازن ہن ترتیب تلاوت ترتیب ماہ رمضان سہ پانچنی نمازن پڑھن پانچ پانچ رکو زز رکو ثور ثور صفر ماہ رمضان درو گو قرآن مقدس بند ماہ رمضان درو گو خرچاون بند ماہ رمضان درو گئی اذکار بند ماہ رمضان درو گو سل وتھن بند رات اس ایک برادر مین کھوڑ مسجد ہند فجر نماز ہند کھوت یت مسجد مز گر رمضانس پانچ صفر شی صفر ست صفر آسان رات اس تک مسجد مز ثور نفر فجرس یہ چھا ماہ رمضان تقاض تیز انصاف کرو مسلمانو یا یہ کور ماہ رمضان اس تربیت ماہ رمضان درو گیون گو چالو رباب گو چالو ہیلتھ ریزورٹن پہ نوجوان کورن تو لڑکن ہز بہرا روی گئی چالو ماہ رمضان درو گناہ گئی یل اوتن مسلمانوں تھمت گناہ پازس پہ ماہ رمضان درو گئی رزوم اگر یہ اس طریقہ کار مچھ ونی سی کت حضرت صوبان رضی اللہ تعالیٰ عنہ تم کرن بیان فرماون فرما محمد الرسول اللہ صلی اللہ علیہ وسلم ابن ماجہ کتاب الزہد نبی رحمتن فرمو لعل من اقواما یاتی یوم القیامت بحسنات بزانن سقوم ان قیامت دو ان حسنات ہے تہاما پہاڑن امبار آسن نمازن امبار آسن صدقات خیراتن ہن امبار آسن اذکارن ہن
وظائفن ہن تلاوت قرآن امبارا سے نیکین ہن مگر فیج اللہ حبا ام منصورا مگر اللہ تعالیٰ بنایا کہ من عملن وڑمن گرد رب سانن عملن کرز رچ رب سانن عملن کرز حفاظت آمین یا رب العالمین یمن عملن بنایا سور رب العالمین کیا وچ صحابی رسول حضرت صوبان رضی اللہ تعالی عنہ دپن مے کور عرض صفم لنا و جلہم لنا اس کے توسیہ ہز خصلت واضح یم کم آشن یمن کرنجلی کرنجلی گس آب سہرن عاملت ناصبہ تسلا نارن نماز گزارس گسا گسن ناری جہنم کھوان روزدار روزن ولس گسن ناری جہنم رٹن صدق خارات کرن ولس گسا عذاب رٹن عاملت ناصبہ واریا عمل کرن ول یمن عملن ہن ذریعہ نشان آش ترم ڈکس تسلا نارن حامیہ نار بغیر نہ حاصل دپن مے کور عرض صفہم لنا و جلہم لنا نہ صفات کرتو تہند واضح اس کرتو تہذ خصلت واضح ان تمن اندر آسو شمار اس آشن پی یا رسول اللہ صلی اللہ علیہ وسلم فرموئے یم ہسا آسن تہند بھائی الا انہم اخوانکم یم آسن تہند بھائی ومن جلدتکم یم آسن تہ ہی سم تھاون ول تہ ہی فزیکل سٹرکچر تھاون ول و یاخذون من اللیل کما تاخذون یم آسن تہندی پہ روزن ہوشیار بیدار روزن شب کرن تہجد پرن نماز پرن شب کرن یم آسن روزن اندر بیدار روزن تہندی پہ مگر یمن عذاب یمن پریشانی ولکنہم قوم اذا خلو یل یم خلوت آسن گسن ونکن چھس بہ تہہ نش دیندار تہہ مے نش دیندار اللہ تعالیٰ تھین دیندارن اندر یل یم خلوت آسن گسن پن پریویٹ لائف آسن گزارن یم اللہ تعالیٰ سندن حرام کرد چیزن اندر ملوث گسن نوجوانو ما جو ہم شیرو وار بوزو یلیم تنہائی ہن زندگی آسن گزارن اجتماعی طور آسن دیندار شب بیدار تہجد گزار نماز گزار قنوت کرن ول مسجدن مز ودن ول مگر یلیم پن پرسنل لائف پرائیویٹ لائف آسن گزارن یم آسن اللہ تعالیٰ سندن حرام کرد چیزن اندر ملوث تو مبتلا گھر آسن گسن فلم آسن وچھن کنی زن آسن گاڑی مز آسن میوزک آسن بوزن کنی زن آسن آسن نشاور چیزن ہند استعمال آسن کرن پنی پرائیویٹ لائف اندر آسن یم گنہگار پبلکس مز آسن یم دیندار یمن آس پگہ عذاب یہاں زن عملن کر سور حضرت اللہ رب سانن عملن کرز رچ سانن عملن کرز قبولیت عطا یم اس اعمال کر تمن اعمالن کرز قبولیت عطا یم اس دعا کر تم دعا کرز قبول واخر دعوانا ان الحمدللہ رب العالمین.